گۄڈٕ وٕچھنکھ ترٛٹھ۔ کانٛہہ چھا تھاوان؟ ژٕ دِ نظر، بیرِ بنٲو یِمو گونٛژھ۔ یہِ چھِ یتھ گرد تہِ، یتھ چھِ کٕجہِ منٛز۔ کیٛاہ گوٚو؟ کٔرنی اویسا قبر۔ کٔرنی قبر۔ کیٛاہ حظ چھُ؟ اورٕ یِوان یِوان یہِ ایٚکسیڈنٹ گۄڈٕ مےٚ۔ ژےٚ چھے پھٲسۍ آسان، توتہِ پھسیوٕے نہٕ۔ بہٕ اوسُس دۄہس پان تھٲیِتھ سنبھٲلِتھ، مےٚ دوٚپ یپٲری گژھٕ بہٕ پتہٕ ہورٕ پٔژھلہِ۔ کوٚت؟ مۄلکٕلۍ منٛز کٔرنی پٔژھِل، یہِ دِ نظر۔ پکہٕ پتہ کڑے بہٕ ہُتھٮ۪ن چھۄکھ۔ آیو، آیو، زنان آیو۔ رُسا، ژےٚ کیٛازِ چھُے أتھۍ یوت کُن؟ کتھ کُن؟ بد نظر چھے ہر ساتہٕ۔ نو، تھل یہِ نہٕ رُنہٕ زنان۔ تٔمِس چھِ مٔمی أنۍ مٕتۍ بٲے سٲری۔ بوے نو دَپُس ہُمن۔ کٕم؟ رشتہٕ دار پاے، بہٕ نہ مانے مۄہنِوٮ۪ن نہ دیٛاونَے بہٕ یَتھ اَتھٕ لاگنہٕ۔ ہتا تٔمۍ ووٚن، دوٚپُن، میٲنۍ بٲے دِیَن یَتھ مِنٹ زٕ تہٕ ڈاے۔ بارنی نو چھُ وۄنۍ۔ دوٚپُن، تِم چھِ مِنٹَس منٛز نِیَن تِم 7 کنال لوٗنِتھ۔ رَٹو، یاو رُیہِ۔ اچھا، ٹھیٖک۔ ہتا، یہِ حظ چھِ یَتھ گانٛدے موٚنٛڈ دیکھنا۔ دِکھاو، دِکھاو۔ اَدٕ ژٕ کیٛاہ پانے اوسُکھ یہِ کَتھ نِیان۔ پَکھ۔ ژٕ کھسکھا سوارِ؟ نیر ژٕ۔ ییٚلہِ ژےٚ یہِ ہن تَگی پَکناوٕنۍ، بہٕ کھسہٕ سوارِ۔ روز ریڈی۔ تو لگیو، ولو، ولو، ژٕ ہا چھُکھ مورمُت ناشتہٕ۔ ژٕ چھُکھ ناشتہٕ کوٚرمُت۔ ہتہٕ بر رٹھ، وٕچھ پانے، ژےٚ چھُے باسان سہل یہِ۔ اَژ۔ یہِ ہا گژھِ تَگُن نا۔ اَژ۔ چلو اَژ، بہٕ تہِ وٕچھ۔ اَتہِ ژےٚ صحت پَکھ۔ بہٕ رَٹہٕ دَکرَس۔ نہ، وٕنہِ نے کھوٚتسٕے۔ قبر کَرہاے نہ أتھی۔ ہتا ہول مہ دِ موٚنٛڈ، یہِ ہا چھُ یِوان لٲنہِ پَتہٕ لٲنہِ دِوان دِوان۔ اگر دانہِ تہِ ہوٚلُے کھسٮ۪س، بہٕ چھُس مطمئن۔ مگر کھسُن گژھٮ۪س۔ تُل، لَمہٕ وَلہٕ بہٕ تھاوٕ ساتھ۔ پَکھ، پَکھ، پَکان گژھ۔ ہاو گوٚبرا، مےٚ باسان ییٚتہِ پٮ۪ٹھ نہ دِمہوس موٚنٛڈ، روزِ نہٕ سیہن چڑٲیی۔ ہتا وٕنہِ نے دیُتتھسٕے سنیر وگنیر تہِ، وٕنہِ وٹنے روٗد اوٚڑ تُل۔ دِ ژٕ تہٕ بہٕ رٹے کٲشِر۔ نو، سنیر وگنیر ما ووٚٹ اوترٕ؟ پٔکھسٕے ووٚٹُتھ نا أدرِس زٔمیٖنَس، یہِ چھُنہ پٮ۪وان۔ کیٛاہ چھو أدرِس تہِ؟ اَوا۔ نو، پٮ۪ٹھٕ مہٕ کھس، یہِ گوٚب تیٚلی چھُ۔ گژھِ نا پٕلین۔ ٹِپر چھُسا؟ وَنے اوٚڑ ہارس پاور تہِ چھُس۔ لَمہٕ، لَمہٕ۔ لَمَن گژھِ کَٹھ کَسر وۄنۍ نیری۔ وَلو لَمہٕ ژٕ بہٕ ہاوَے۔ مگر لَمٮ۪کھ کیٛاہ؟ سٕہہ سٕنٛدۍ پٲٹھۍ۔ سٕہہ سٕنٛدۍ پٲٹھۍ۔ روز ریڈی۔ ریڈی۔ ریڈی چھُکھ؟ نہ، تیز لَم، تیز۔ تیز لَم۔ غلط، غلط گوٚو، غلط، غلط، غلط گوٚو۔ یَتھ لوٚگ میٛانی لَمہِ۔ رِیو زہربا، مےٚ ہاو چوٚو ماناب۔ چلو۔ شاباش، شاباش، ژٕ گوکھ پاس۔ کر تھپھ، کر تھپھ۔ رٹ ژٕ تھپھٕے۔ پکو۔ یتھ روزِ آز سون زٔمیٖن، نتہٕ روز بہٕ۔ لمن گژھ، لمن گژھ۔ لمہٕ، لمہٕ، لمہٕ۔ لوٚگو۔ کیٛاہ؟ ہتو سَے موٚنٛڈ چھُ پیٚٹھی پکان، کیٛازِ چھُکھ زنٛگہٕ تھٔکراوان یہِ پھیرٕ؟ اَسے پیٚٹھی دانہِ چھُ رُوُن، نو زَنَے پھرٛٮ۪س چھِس رُوٕنۍ، ژٕ کیٛاہ بیکلا؟ تِمو ژیٹی مےٚ ییٚتہِ، بوٗزتھا؟ مٔمی ہِنٛدۍ بٲیو نی مےٚ ژیٖٹِتھ۔ لمن گژھ، مگر اکھ کتھ ونے، مۄنٛڈِ کٲم تہِ گٔے جِنہٕ کٲمٕے۔ لمہٕ۔ او بابو، جلدی کر نا۔ تٔمے ونیٛاو بوے آو مےٚ بیرِ بیرِ نادس، تٔمِس ہے یِم ستوے بارٕنۍ چھِ آمٕتۍ، ترٛٹھا با گٔیہِ نٮ۪برٕ زنان تارٕنۍ۔ ژٕ دِ نظر قبیٖلٕے، اَسہِ آسہِ چھانٕنۍ ڈوٚنۍ تہٕ یِمے یِوان، اَسہِ آسہِ مَس کاسُن تہٕ یِمے، اَسہِ آسہِ وازٕ ضروٗرت تہٕ یِمے۔ ژٕ کر اِمیج۔ کاکا، کی حال با؟ ادھر سب ٹھیک؟ ہاں، سب بڑھیا۔ کیا کرت آج کل؟ او بس یہی کھیتی باڑی کر لے۔ مگر تُہۍ نہ چھو زنان، یہِ کیٛاہ چھِ کٲم بدلاوٕنۍ سَکھ کینٛہہ۔ اَکہِ دۄہ چھُو آسان نٲیِد کٲم کران، بیٚیہِ دۄہ چھُو آسان چھانہٕ کٲم، بیٚیہِ دۄہ دٔسِل کٲم، بیٚیہِ دۄہ پلستر، بیٚیہِ دۄہ گوٚو وۄنۍ یہِ۔ وہ پارٹ ٹائم بزنس تھا۔ تمہارا اصلی بزنس کون ہے؟ ہمارا کوئی بھی بزنس ہوتا ہے، جس میں پیسہ ملے گا وہی بزنس ہے۔ تُلِو، تُلِو، مگر أمۍ آسہِ ہن 31 کنال نِمٕتۍ رُوۍمٕتۍ ییٖتِس کالس، ییٖتِس کالس ژےٚ یہِ رُکٲیِتھ بہٕ چھُس نہٕ وٕچھان، نہ۔ تُل بلاے تھل ہوٚتہِ پٮ۪ٹھ وَسِم نہٕ سۭتۍ۔ تُل، تُلو۔ أسۍ چھِ میٲنِس أکِس تاوان۔ کون بدتمیز ہے؟ ہتا، مےٚ حظ چھِ بٕتھِس لایان وارٕ وارٕ راے یِمن کُن۔ یہِ کا؟ ٹرین ہے۔ مےٚ زن کۄہلہِ بیٚہوان۔ تٔمِس کیٛاہ تھا؟ ہتا، مےٚ دوٚپ، ہتا، یِم ہا ژَلن، یِم ہا ژَلن۔ تۄہہِ گُڈ وَل۔ کیٛاہ دٔلیٖل چھے؟ او بابا، ادھر آؤ۔ یہ ادھر کا ہی ہے نا؟ ہاں، ادھر کا ہی ہے۔ تمہارے ساتھ اس کو ملا، ملا، اس کو بھی لے جاؤ ادھر ہی۔ یِم چھِ نا خاندارنہِ بٲے۔ نہ، ژٕ کیٛاہ پِتٕر چھی؟ یِم مام چھی، مام۔ کر کُن تُلو۔ تُلو کُن۔ کاکا، ادھر ڈسٹرب ہم لوگ کو مت کرو نا۔ ہم نہیں کرے گا ڈسٹرب، کون تھا؟ بہٕ کرے کٲم، بہٕ گژھے تھل اننہِ۔ مگر اکھ کتھ ونہو۔ آ۔ تاون پیٚیہِ نو دٔسلس کھیٚوٕ بِچارس کٔرِنۍ، چھانس کھیوٚوٕ توٗر، آ، وازس کھیوٚوٕ چونچہٕ۔ مگر شادیو میں۔ دوٚپمَے ترٛٹھ ؤژھوٕ، زنٛگہٕ چھَو تۄہہِ مٔچھِتھ، ژٕ دِ نظر۔ ہاں۔ نہ ژےٚ توتہِ فرق چھےٚ، ییٚمِس ٲسۍ زن نیٹراج پینسل تِم دۄن ہٕے۔ وہ ٹرین چلا رہا ہے نا ادھر۔ اچھا، ٹرین، ہاں۔ ٹرین کا واسطہ ہے؟ ہاں، یہ آسام ایکسپریس چلا رہا ہے۔ ارے بھائی، ادھر مغل وغل ہے۔ ژٕ چھُکھا وُنہِ کتھے کران؟ نہ، ژٕ چھکھ مےٚ پٮ۪ٹھ دٕنان۔ ژےٚ چھے پھٲسۍ ییٚتنٕے بیٚہُن کتھا لاگ روٚن۔ یِمو ژَلن، یِمو ژَلی، یِمو ژَلی، اگر یِم ژَلی۔ او کاکا، تو لوگ کو کام کرنے کیوں نہیں دیتا؟ جانا ادھر سے۔ نیرو کُن۔ أمِس کٔر نہٕ یہِ ماری، یہِ ماری، أمِس کھسہِ جہل۔ نیرو کُن۔ تہٕ أمِس دَپ کینٛہہ گٮ۪وَن پٲتھا تُل۔ گاو، گاو۔ آمد سے سینہ سجا۔ گُلہٕ کاک، گُلہٕ کاک۔ آمد سے سینہ سجا ہے۔ کہ عشق ہے یہ تماشا نہیں ہے۔ ہائے، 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 ہائے۔ ذکر احمد سے سینہ سجا ہے۔ آ، زن چھِ دِوان تہٕ زن ترٛیل پَرٕنۍ۔ عشق ہے یہ تماشا نہیں ہے۔ لہر وٕچھ کیٛاہ چھَس، اَدٕ چھُکھ ژٕ آسان دِوان تِم باورٕ بارو۔ بھی دل کو ہی دل ہے جہاں میں۔ ہائے، ہائے، ہائے۔ جس میں تصویر طیبہ نہیں۔ ماشاء اللہ، ماشاء اللہ، ماشاء اللہ۔ بالکل، بالکل۔ چاند سورج ستاروں کو دیکھا۔ ارے چاند سورج ستاروں کو دیکھا۔ خلد و منظر نظاروں کو دیکھا۔ یہِ رَٹھ، یہِ رَٹھ، یہِ رَٹھ۔ دِ سُہ، دِ سُہ۔ تُل، تُل، أمِس چھُ۔ خلد و منظر نظاروں کو دیکھا۔ آہا، آہ۔ مگر اصل ہو گٮ۪وان نو۔ بابا، ادھر کا ہمارا سنگر ہے۔ ارجیت سنگھ، ارجیت سنگھ۔ ہاں۔ اوا۔ ٹوٹھا، ژےٚ کیٛاہ باسہِ، دند بُرُش ٲسۍ زِ کران، یِمن دندن منٛز اوس مل پھٔسِتھ۔ چلو، کر ژھۄپہٕ۔ یہِ کیٛاہ چھُے؟ آلُک سیٹ ہا۔ ٹوٹھ کٔرِتھ تہِ چھُ آسان بامبر پاوان۔ نار لگُن ٹوٹھنِس زُوَس۔ تھل ول گٔے غٲب، اکھ رٮ۪نٛڈ کیٛاہ باسہِ ییٚتے بۄن۔ کیٛاہ اوس؟ کیٛاہ اوس؟ وۄنۍ چھِ یِم بِہٲرۍ نیٚبرِم، یِم چھِ زَن ڈوزر کٲم کران۔ اے نار یتھ زٔمیٖن، یتھ چھا گۄڈٕ کم کنہِ؟ زہرِ وَس تھلہِ ترٛٹھ۔ خۄدا صٲبا، نو تاپہٕ مٔنٛزۍ کوٚت؟ تو دھماک۔ یہِ سا کٔرنیو قبر۔ ژےٚ چھِ بہٕ یوت یِوان اَتھِ۔ دَپان کٲم گژھِ کَرٕنۍ زنٛگ پھِرِتھ۔ زنٛگ پھِرِتھ وۄژھ یہِ اَتھ راتھ ٲس چھَس پھِران توتہِ بہٕ دِمہٕ ہا موٗد کانٛہہ۔ ژےٚ چھےٚ پھٲسۍ گڑا چھُکھ یِوان پٔتۍ کِنۍ گڑا برٛونٛٹھۍ کِنۍ۔ مےٚ دوٚپ خۄدا صٲبَس لٔج زہرِ پاے، اَسہِ پیٚیہِ تھل پَرٕ۔ مےٚ ؤسۍ تھلہِ ترٛٹھ کَمرَس۔ تہٕ کُن بیٚہہ اَنٛدَس کُن آسہِ بیٚہوان بیرِ پٮ۪ٹھ۔ بوٗزتھا؟ پَکھ کَرو کٲم مٲلۍ پوٚتھرِ زٕے رُوو۔ کَتٮ۪و؟ أسۍ رُوو زٕے مٲلۍ۔ نو، یِمَے جنریٹر لٔگِتھ چھِ، أسۍ کیٛاہ رُوو؟ أسۍ رُوو توٚتام یورٕ رُوِتھ۔ اورو؟ یورٕ۔ مےٚ چھِ لگہِ ہا پاے، اگر أسۍ تھل رُو نا، تَتھ کھسن برٛٮ۪ن۔ تیوٗت چھُ مےٚ پننِس اَتھس پٮ۪ٹھ۔ آسمان چھُ میونُے۔ اچھا، وَلہٕ۔ وَلو ٹوٹھ۔ پَتہٕ لگیو۔ أسۍ ہا رُوو پانہٕ ؤنۍ یہِ مٲلۍ پوٚتھٕر زٕ۔ نو، تَگان چھیا؟ کیٛاہ چھُکھ کران؟ بہٕ اوسُس، چلو، ہاو بہٕ اوسُس یِمن نظر تھٲیِتھ، یِم کِتھ پٲٹھۍ چھِ رُوان۔ مگر مےٚ آو سمجھ۔ یہِ کیٛاہ چھِ کران؟ یِمے ٲسۍ یِتھَے پٲٹھۍ رُوان۔ اے سا، اے سا، اے سا۔ کیٛاہ حظ یہِ؟ یہِ چھو رُونُک طریٖقہٕ؟ تیٚلہِ کیٛاہ؟ کھوٗلا گنٛڈ۔ اچھا، گنٛڈ کھوٗلۍ، مےٚ گٔیو مٔشتٕے۔ یہِ سٹیپ 1 گٔیو مٔشتٕے مےٚ۔ مگر اکھ کتھ وَنَے ٹوٹھ۔ گنٛڈ کھوٗلِتھ، آ۔ ییٖژاہ بٔڑ تھٔج رٔنٛڈ رَٹٕنۍ کیٛاہ چھُ مُشکِلات؟ ہَنو؟ رُو وۄنۍ۔ زیو ترٛٹھ۔ زَن حظ چھُکھ بۄکسِنٛگ گینٛگَس سۭتۍ تَلاسٕے شیٖشہٕ۔ آ، یِمَے وٕچھ مےٚ یی بس، اورُے اَتھٕ کھسہِ، وٕچھ۔ یِمَے وٕچھ نا مےٚ یی کَران۔ رُک، کُیِک، کُیِک، رُک، کُیِک، کُیِک۔ أچھ منٛز سیٚدیو۔ تُل وۄنۍ آسی رَبہِ تھُس، بیٚیہِ آسہِ نہٕ کینٛہہ، تُل لَگے۔ رُوَن جلد بٲزی۔ بہٕ ہا تُل، بہٕ ہا تُل، لَگے۔ تَوَے دوٚپمَے۔ زٔرٕم نہٕ دُرٮ۪ر۔ خۄدا گواہ چھُم۔ کَنٮ۪ن تہٕ آرَن مےٚ پان چھووُم۔ پَکھ تیز تیز۔ مےٚ پٲنۍ پانَے یہِ زخم کوٚرُم۔ گٔے مےٚ پانَے، دوٚپمَے، یَتھ چھُ پٮ۪وان وارٕ وارٕ پَکُن۔ گوٚبریا۔ اے ہسا، اے ہسا، کَتہِ تھوٚو اَکھ رُونہٕ وۄنۍ؟ مےٚ دوٚپ، أسۍ چھِ کھَس منٛزٕے۔ یہِ کَتہِ کھَتہِ؟ پٔتۍ واے۔ یہِ کَتہِ کھَتہِ؟ بیٚیہِ آو یہِ کِتھ پٲٹھۍ؟ ژٕ کیٛازِ چھُکھ وَڑٕ ہُل؟ بہٕ کَتہِ چھُس وَڑٕ ہُل؟ مےٚ کَنہٕ گٔے ییٚکیٛاہ ژےٚ کَتہِ وَنیٛاوُے بیرِ پٮ۪ٹھ کھَسُن تۄہہِ؟ کِہیٖنۍ، پَکھ کَنہِ۔ اچھا، پَکہٕ۔ مگر اَکھ کَتھ وَنَے۔ اَسہِ نہ چھُنہٕ کارٕے روٗدمُت زٔمیٖندٲری ہُنٛد۔ کٲشرٮ۪ن کیٛاہ روٗد، وۄنۍ روزِ کار، اَسہِ نے کِہیٖنۍ چھےٚ پَیی۔ وارٕ کھیوٚوُکھ اَسہِ سورُے، بوٗز۔ وارٕ وارٕ آسن اَسہِ مہراز تورَے تارٕنۍ۔ مےٚ باسان یَتھ تھٔج۔ السلام علیکم عبدالرسول۔ وعلیکم السلام، وعلیکم السلام۔ ژٕ وَن تو مےٚ اَکھ کَتھ گۄڈٕ۔ زٕ۔ اَہَن، یہِ ہا گوٚو یہِ بٔدیات ؤدیات پوٚز، یِم کَنہِ کیٛازِ چھِ ترٛامژٕ میٛانہِ تھَلہِ منٛز؟ یِم گٔیو چانہِ تھَلہِ منٛز؟ نو، اَتھ کَتہِ چھِ یِم منٛز؟ مےٚ دوٚپ، یِم چھےٚ ژےٚ لایمَژ راتھ، مےٚ لایے واپسٕے۔ تۄہہِ بال بال بَچوس مےٚ اَکھ بٔٹھۍ یَتھ۔ ڈاکٹر، ژےٚ بیلہٕ سۭتۍ اوسُکھ پننہِ زٔمیٖن منٛز کَڑان تہٕ لایان أمۍ سٕنٛدِس کُن۔ مگر اَکھ کَتھ وَنَے، تُہۍ چھِو ظٲلِم مٲلۍ پوٚتھٕر زٕ نو۔ ییٚلہِ وۄنۍ ژےٚ باسوے اَتھ کیٛاہ، یہِ چھُ باسنُے۔ نو، کَنہِ، بہٕ وَنہٕ، ژٕ وَن مےٚ یہِ، ژٕ کَنہِ کیٛازِ لایَتھ؟ ژٕ مےٚ دِ ژٕ أتھۍ کَتھِ جواب۔ کَنہِ لایے نہٕ مےٚ چٲنِس منٛز۔ نو، تیٚلہِ کٔمۍ سٕنٛدِس منٛز؟ مےٚ لایے ہواہَس۔ نو، کیٛاہ لایے؟ ہوا چھُ، ہواہَس منٛز آیہِ نہٕ تِم توٗرۍ۔ مےٚ ما چھِ تَہَن، ژٕ ما چھُکھ مےٚ خطا۔ بہٕ چھُس دَپان، دَنٛد تھاو ؤٹِتھ، نَتہٕ کَرَے مےٚ دَنٛد ؤٹِتھٕے۔ سَمہٕ سوٚتُر کَرہو۔ ژٕ کیٛاہ چھُکھ أمۍ سۭتۍ حُکمَس پَکان؟ یہِ کیٛاہ ٹٮ۪نہٕ ہاو؟ بہٕ ہا دِمَے لَتھ دٔرِتھ، بہٕ ہا لَگاو۔ مےٚ کینٛہہ تہٕ لَڑٲے ہِش لَگان۔ اَسہِ مولہ۔ أمِس چھُ تۄہہِ ژےٚ ووٚنمُت، ہے؟ أمِس چھُ تۄہہِ ژےٚ ووٚنمُت۔ أمِس ہے ووٚن مےٚ پٔتمہِ لَٹہِ تہِ، میٛٲنِس مٲلِس دِژٕکھ کھکھٕر تہٕ پَتہٕ کوٚر أمۍ کیس۔ تۄہہِ وَنہو نہٕ بہٕ اَکھ کَتھ، تُہۍ چھِو مٲلۍ پٔتھرِ یِوان گَری شرابا چٮ۪تھ۔ ہتا شرٲبۍ چھِو تُہۍ۔ شرٲبۍ یِم۔ بیٚیہِ بیٚہوان بکواس وَننہِ۔ شرٲبۍ چھِو۔ کَپٲرۍ؟ کَپٲرۍ چھُ شرٲبۍ چٮ۪وان؟ ژٕ گوٚبریا، وَلہٕ یَتھ روٗز۔ اَمہِ ناو لنٛگ کَرِ ہسا جُدا۔ تیٚلہِ کیٛاہ؟ یہِ کُن۔ ہتا مےٚ لایہِ شرٲبۍ وۄنۍ مور۔ لَمسہٕ۔ مور ہسا۔ پَکھ کُن۔ وۄتھ۔ مولہ گام۔ نو، یورے چھُ اَسہِ یِوان کیٛاہ، اما خۄدایا، یَتھ دُنیاہَس کیٛازِ گوٚو وٕنکیٚس ییٖژاہ أنۍ گٔٹ؟ دُنیاہَس گٔے کٔرٕے مےٚ اَنہِ گٔٹ ژےٚ۔ بوز یورٕ۔ ژٕ کیٛاہ لاگان؟ ژےٚ چھے نا میون ناو بوٗزمُتُے؟ أچھ تھاو ٹُوِتھٕے۔ سوزُن گرٕ، نیر گرٕ۔ نیر لگے۔ نہ، زٔمیٖنَس کیٛازِ تھٲوِو تۄہہِ ہُم کَنہِ منٛز؟ وۄنۍ کھوٚت مےٚ جہل۔ مگر أمِس ہسا چھُ وُنہِ تہِ قٲقِل۔ یِمے گٔے پٲزارن ہٕنٛدۍ۔ قبرٕے بناوہوس۔ ہتا ٹوٹھ کوٚت تُلہِ؟ نہ کھوٚت۔ ہتا گوٚبریا۔ کٲنٛسہِ زنٛگہٕ کَرٮ۪کھ آسمان کُن۔ ہتا تُہۍ لوگوُ، تُہۍ باسیو سُہ کمزور نا۔ کیٛاہ گوٚو لگیو؟ مےٚ گوٚو اَنہِ گوٚٹ۔ مےٚ تہِ ہا گوٚو تی زن۔ کیس دِیِو دٲرِتھ۔ کٔمۍ سُنٛد؟ ہتا أمۍ سُنٛد۔ نو، اَسہِ ہے کَنَس کیس۔ وۄنۍ کیٛاہ گوٚو؟ کیس۔ دِ سا کیس۔ یہِ حظ چھُ یِوان نیران۔ اگرے تو ژھۄپہٕ کر، کورٕ چھُ ٹاس تارِ۔ مےٚ دِوان اَنہِ۔ اگرے بیٚیہِ لٲیِو نا کَنہِ تور یا کینٛہہ کوٚروٕ میٲنِس زٔمیٖنَس یا آب ژوٚٹوُہَس، بہٕ ہا یِمہو گرٕ، بہٕ ژَٹہو سٲری مٲلۍ پوٚتھٕر۔ ییٚلہِ أسۍ ژَٹو۔ ییٚلہِ نہٕ أسۍ ژَٹوٕے۔ تیٚلہِ کیٛاہ ژَٹہو؟ نیر تیٚلہِ۔ مگر کَنہِ تُلزیو ہُتھ تھوٚد۔ بہٕ لگاوہو تُہٕنٛدسٕے منٛز۔ نہ، وۄنۍ ییٚلہِ لٲجِو ہُکُن۔ نہ، بہٕ لگاوہو وۄنۍ گوٚو، یہِ گوٚو بٔدیٛاکھ، یہِ گوٚو بٔدیٛاکھ۔ بٔدیٛاکھ چھُو تۄہہِ یِوان۔ اچھا، تُلو، أسۍ تُلو۔ رۄپیہِ بُرٕ وۄنۍ یِوٕے وۄتھ ژَلوٕے یِم۔ بَتہٕ ہاو کھٮ۪مو، بَتہٕ ہاو کھٮ۪مو۔ کَتھ؟ یُتھ نہٕ کٲنٛسہِ وَنٮ۪کھ اَسہِ پیٚیہِ چوب۔ نہ، وۄنۍ کیٛاہ؟ تٔمۍ چھَکھ لالَس گوٚو تھل رُوَن رُوَن دَب۔ ہہ؟ زنٛگ دِ سیوٚد، زنٛگ دِ سیوٚد۔ زنٛگ، بہٕ رَٹہٕ تھو کھۄنہِ رَٹہٕ۔ نہ، مےٚ ٹھیٖک چھُ، مےٚ کیٛاہ دٔلیٖل چھُ؟ پَکان گژھ۔ پَکھ نیرو، وَلہٕ۔ پَکھ۔